ژور دۄہ چھِ زِندٕ دفن کٔرمٕژ۔ آز چھَکھ نہٕ ژٕ دفن کرٕنۍ، ٹاٹھۍ نبی مےٚ حض پکنٲوۍ کھتُر کھتُر، مےٚ حض واتنٲوۍ توٚتُے، ییٚتہِ تٔمِس باقٕے بیٚنہِ آسہٕ دفن۔ یُتھُے بہٕ کھۄڈ چھُس کھنان یا رسول اللہ، یُتھُے بہٕ یہِ قبر چھُس کھنان میانہِ نبی، مےٚ حض چھِ قبر کھنان کھنان عٲرق وسان میانہِ محبوبہ، یہِ حض چھِ اورٕ یِوان، یہِ چھےٚ مےٚ عٲرق وۄتھراوان۔ دَپان چھِ، بابا، ژٕ ہا تھوٚکُکھ عٲرق ووٚتھُے، مےٚ نہ حض آو نہٕ تیٚلہِ تہِ انصاف تہٕ عار۔ اے میانہِ نبی، مےٚ حض تُج یہِ بچی، یہِ حض ترٛٲو مےٚ اَتھ کھۄڈَس منٛز، اَتھ قبرَس منٛز، یا رسول اللہ۔ أمۍ حض ووٚن، بابا، مےٚ چھُے نہٕ نٔرجَن لگان، مگر ترٛاو تہٕ یہِ تھَدِ مےٚ یہِ قبرَس منٛز۔ مےٚ حض چھُے دم گژھان، موج ہا ژھانٛڈِ مےٚ بابا، تٔمِس ماجہِ کیٛاہ وَنَکھ، تٔمِس ماجہِ کیٛاہ وَنَکھ؟ ییٚلہِ بہٕ ژوٗرِ ژوٗرِ وُنیُک تام یَتھ کمالَس واتنٲونَس، ییٖژ بٔڑ کٔرنَس، اما تٔمِس ماجہِ کیٛاہ وَنَکھ میٛانہِ؟ سۄ ما ژھانٛڈِ مےٚ بابا؟ تَلا اَکہِ لَٹہِ دیُت مےٚ موقعہٕ، مےٚ کَر تہٕ ییٚمہِ قبرِ منٛز نٮ۪بر، مےٚ کَر تہٕ ییٚمہِ قبرِ اندر نٮ۪بر۔ اے نبی، مےٚ نہ حض آو نہٕ عار، مےٚ حض تُج میٚژ، یہِ حض چھُس بہٕ أمِس ترٛاوان، یہِ حض چھےٚ وَنان، بابا، دَما لوٚگُم گژھنہِ، بابا، نٮ۪بر کَر تہٕ مےٚ نہ حض چھُنہٕ یَتھ قبرِ منٛز حض چھُ دم گژھان، مےٚ نہ حض آوٕے نہٕ عار، میٛانہِ محبوبہ، مےٚ حض تُج بیٚیہِ میٚژ، أمِس حض ترٛٲو مےٚ، یا رسول اللہ، یا مےٚ یہِ قبر قبوٗل، یا مےٚ یہِ زِندٕ اَتھ قبرِ منٛز ترٛٲو، یا رسول اللہ۔ صحابہ چھِ بوزان، یِمن چھُ وَدان وَدان یی گژھان۔ نبی تاجدارس کوٚر چشمان مبارک اوس۔ نو کیٛاہ انصاف کیٛاہ آوٕے نہٕ؟ یہِ اوس یا دِلٕے کِنہٕ بیٚیہِ کینٛہہ؟ یہِ اوس یا دِلٕے کِنہٕ بیٚیہِ کینٛہہ؟ تاجدارس اوس وَنان، مےٚ حض چھُ گۄناہ کٔرمٕتۍ، بہٕ حض چھُس گۄناہن منٛز ؤلِتھ، تَوَے حض چھُس وَدان تھدِ تھدِ۔ مےٚ ووٚن تَس میانہِ نبی، مےٚ بخشا پروردگار، مےٚ دِیا معٲفی ربِ ذوالجلال۔ اللہ اللہ، میانیو جوانو، میانیو عزیزو، حضورو کوٚر اعلان، دوٚپُن، کورِ مالیو، ما گٔژھِو غمگیٖن، کورِ مالٮ۪ن ہا چھُ مول پانے محمد رسول اللہ۔ انگُشتِ مبارک تُج تاجدارن، دوٚپُن، ییٚمۍ ترٛٮ۪ن کورٮ۪ن پرورش کٔر، یِمن پردٕ دیُتُن، یِمن حیا دیُتُن، یِم کرن وداع، پننٮ۪ن خاندارن کرن حوالہٕ۔ حضورو تُج انگُشتِ مبارک، دوٚپُن، ییٚمہِ آیہِ آسہِ قیامت کہِ دۄہ مےٚ سۭتۍ کورِ مول جنتس۔ أمِس کورِ پزن نہٕ درود پرٕنۍ کٔمِس؟ أمِس کورِ پزِ نہٕ نماز پرٕنۍ، أمِس کورِ پزِ نہٕ حیا کرُن، أمِس کورِ پزِ نہٕ دیندٲری اختیار کرٕنۍ، أمِس میانہِ بیٚنہِ پزِ نہٕ سماجس منٛز پننِس عزتس رٲچھ کرٕنۍ، پننِس عصمتس رٲچھ کرٕنۍ، پنُن عصمت بچاوُن۔ اے میٲنۍ بیٚنی، یتھ میلاد کِس موقعس پٮ۪ٹھ مناو خوشی، کر نمازن ہُنٛد اہتمام، پر درود تاجدارس پٮ۪ٹھ، کیازِ ژےٚ اگر عزت میلیوے، وتھ پھیرِ جناب محمد۔ میلاد، میلاد۔ ظلم کوٚر دوٗر جناب محمد۔ حضرت حسان ٹاٹھۍ نبی، ژےٚ ہیوٗ خوٗبصوٗرتٕے چھُنہٕ میانیو أچھو وُچھمُت۔ وأجمل منك لم تلد النساء۔ وُچھا تہِ کیٛاہ؟ ژےٚ ہیوٗ چھُنہٕ کٲنٛسہِ ماجہِ خوٗبصوٗرت زامُت۔ کِتھ تعریٖف؟ تَوَے دوٚپ، ییٚلہِ عاشق چھُ آسان، یہِ کیٛاہ چھُ کران؟ یہِ چھُ تعریٖفٕے یٲتۍ کران، یہِ چھُنہٕ خٲمی ژھانٛڈان۔ تُل قلم مغفرت اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ مےٚ چھُنہٕ وُنیُک تام وُچھمُت، کیٛازِ کٲنٛسہِ ماجہِ چھُنہٕ وُنیُک تام یُتھ نبی۔ حضرت جابر بن عبداللہ آو در خدمت جناب محمد رسول اللہ۔ سۄدٲیِم زوٗن چھِ چمکان۔ سۄدٲیِم زوٗن چمکان۔ ییٚلہِ چمکان چمکان گٔے، یہِ ووت در خدمت جناب نبی تاجدار۔